أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم آنلاین کلاس منٛز تُہُنٛد خٲر مقدم راتھ کوٚر اَسہِ کَلہَن سٕنٛدِس بارَس منٛز کَلہَن یُس تَوٲریٖخ دان اوس تہٕ آز لیکھو أسۍ تِم کینٛہہ سوال کینٛہہ گۄڈنیُک سوال چھُ چَمپَک کُس اوس چَمپَک کُس اوس گۄڈنیُک سوال چھُ اَسہِ پَتہ چَمپَک اوس کَلہَنَس مول چَمپَک اوس کَلہَنَس مول دوٚیِم سوال چھُ راج تَرنٛگی کٔمۍ چھِ لیٖچھمٕژ شَباش راج تَرنٛگی چھِ لیٖچھمٕژ کَلہَنَن أسۍ لیکھو جواب اَتھ راج تَرنٛگی چھِ لیٖچھمٕژ کَلہَنَن ترٛیِم چھُ راج تَرنٛگی کَتھ زمٲنۍ منٛز چھِ لیکھنہٕ آمٕژ راج تَرنٛگی چھِ سنسکرت زبٲنۍ منٛز لیکھنہٕ آمٕژ پَتہٕ چھُ کَلہَن کیازِ گوٚو مَشہوٗر کَلہَن گوٚو راج تَرنٛگی یُس تِم تَواریٖخ لیٚکھ یہِ چھِ کٔشیٖر ہٕنٛز اَمی کِنۍ مَشہوٗر چھا سا ٹھیٖک یِتھٕے پٲٹھۍ چھُ بیٛاکھ سوال کَلہَنِس تَوٲریٖخَس کیازِ چھُ ناو راج تَرنٛگی یہِ چھُ اکھ اَہم سوال یہِ چھُ بوٚڑ پَہَن تُہۍ لیٚکھِو یہِ بہٕ وَنہٕ تۄہہِ تُہۍ کھُلِو کِتاب صفحہ نمبر 179 راج تَرنٛگی لفظُک کیاہ چھُ سوال راج تَرنٛگی لفظ کَلہَنَن کیازِ تھوٚو راج تَرنٛگی ناو اَتھ چھا سا ٹھیٖک راج تَرنٛگی لفظُک معنی چھُ رازَن ہُنٛد دٔریاو یِتھ کٔنۍ کانٛہہ دٔریاو پَتھ کالہِ پٮ۪ٹھ آز تام وَسان آمُت چھُ تِتھٕے کٔنۍ روٗدۍ مُختٔلِف رازٕ تہِ پَتھ کالہِ پٮ۪ٹھ حکوٗمت کَران تَوَے تھوٚوُن اَتھ تَوٲریٖخَس ناو راج تَرنٛگی چھا سا ٹھیٖک یہِ چھُ بوٚڑ پَہَن لیٚکھِو تُہۍ پانَے صفحہ 179 پٮ۪ٹھ چھُ یہِ اَمہِ پَتہٕ چھُ خٲلی جایہِ پٔرِو صفحہ کٔرِتھ صفحہ نمبر 81 یہِ تھٲیِو تُہۍ کٔرِتھ بہٕ وَنہٕ تۄہہِ کیٛاہ چھُ کَرُن صفحہ نمبر 81 خٲلی جایہِ پٔرِو ژٕ تہٕ بہٕ چھِ یار ڈیش گژھو سکوٗل یہِ چھُ گۄڈنِچ خٲلی جایہِ ژٕ تہٕ بہٕ چھِ یار ڈیش گژھو سکوٗل لاسٹَس پٮ۪ٹھ چھِ اَتھ لفظ دِتھ تِم أسۍ اَسہِ تِم تِمَن تۄہہِ وٕچھ اَتھ گۄڈنٮ۪تھ ژٕ تہٕ بہٕ چھِ یار ڈیش گژھو سکوٗل أسۍ گژھو سکوٗل أسۍ ٹھیٖک چھُ دوٚیِم چھُ ژٕ تہٕ جاوید چھُو بارٕنۍ ژٕ تہٕ جاوید چھُو بارٕنۍ یعنی کہِ بٔے بارٕنۍ ڈیش گِنٛدِو کِرکٹ تُہۍ گِنٛدِو کِرکٹ تُہۍ یِتھٕے پٲٹھۍ چھِ ترٛیِم یَتھ یہِ سُہ تہٕ عامِرَن عامِر یِن سون ڈیش وٕچھنہِ سون گَرٕ سُہ تہٕ عامِر یِن سون ڈیش وٕچھِن سون گَرٕ تِم وٕچھِن سون گَرٕ تِم بیٛاکھ چھُ ژٕ تہٕ بہٕ چھِ یار ڈیش چھُ گژھُن سالَس اَسہِ چھُ گژھُن سالَس اَمہِ پَتہٕ چھُ بیٛاکھ ژٕ تہٕ جاوید چھُو بارٕنۍ ڈیش چھُو گژھُن سالَس تۄہہِ چھُو گژھُن سالَس تۄہہِ چھُو گژھُن سالَس تۄہہِ پَتہٕ چھُ بیٛاکھ یِم عامِر تہٕ تٔمۍ سٕنٛدۍ یار یِن وۄنۍ ڈیش چھُ گژھُن سالَس تِمَن چھُ گژھُن سالَس تِمَن پَتہٕ چھِ صحیح لفظ اَڈٕ رَلٲوِتھ کٔرِو جُملہٕ مُکمل چَمپَک اوس چَمپَک چھُ گۄڈنیُک جُملہٕ چَمپَک یہِ چھُ پیج 200 پٮ۪ٹھ
چمپ پتہٕ منٛزس چھُس لیکھِتھ اوس چمپک اوس کیاہ اوس شاباش اکھ مشہوٗر شہر سُہ کیاہ اوس یا اوس سُنٛد وزیٖر رازا ہرش سُنٛد وزیٖر اوس نہ بِلکُل رازا ہرش سُنٛد وزیٖر اَمہِ پَتہٕ چھُ دوٚیِم دوٚیِم چھُ اَتہِ لفظ کَلہَن کَلہَن اوس کَلہَن کیاہ سنا اوس سُہ اوس مشہوٗر مگر کیاہ تَوٲریٖخ دان مشہوٗر تَوٲریٖخ دان تَوٲریٖخ دان اَمہِ پَتہٕ چھُ بیاکھ لفظ پٔرِہاس پوٗر پٔرِہاس پوٗر آ اوس تِمن دۄہن تِمن دۄہن کیاہ اوس تِمن دۄہن اکھ مشہوٗر شہر مۄکلیو سا یہِ اَمہِ پَتہٕ چھِ مِثال وٕچھِتھ رَلٲوِو لفظ خٲلی جایہِ پُرِو آپ بَنے رہی پَتہٕ چھُ لفظ اَڈٕ رَلٲوِو تہٕ خٲلی جایہِ پٔرِو یِم آیہِ یِمو کوٚرمُت چھُکھ مِثال چھِکھ تھٲومٕژ تَواریٖخ پَرِو تَواریٖخ تَوٲریٖخ پٕلَس دان یِمو چھُ لیٚکھمُت یہِ ہسا گوٚو تَوٲریٖخ دان تَوٲریٖخ زانَن وول چھُ اَتھ لیٚکھمُت یہِ ہسا گوٚو تَوٲریٖخ زانَن وول چھُ بیاکھ لفظ اَتہِ ساینَس دان ساینَس پٕلَس دان سُہ کیاہ سا گوٚو تیٚلہِ ساینَس دان گوٚو ساینَس زانَن وول یِتھٕے پٲٹھۍ چھُ ساینَس زانَن وول یِتھٕے پٲٹھۍ چھُ یِمو لیوٚکھمُت فلسفہٕ دان اَتھ کیاہ لیٚکھو أسۍ فلسفہٕ دان گوٚو فلسفہٕ زانن وول یِتھٕے پٲٹھۍ چھُ حِساب دان گوٚو حِساب زانن وول ٹھیٖک اَمہِ پَتہٕ چھُ نوٹ بُکَس پٮ۪ٹھ لیٚکھِو کَلہَن اوس پٔرِہاس پورِ روزان مٲلِس اوسُس ناو چمپک چمپک اوس راز ہرشُن وزیٖر ہرش اوس کٔشیٖرِ ہُنٛد اکھ مشہوٗر رازٕ کَلہَنَن لیوٗکھ کٔشیٖر لیوٗکھ کٔشیٖرِ ہٕنٛز تٲریٖخ تَتھ تھوٚو ناو راج تَرنی یِتھٕے پٲٹھۍ چھُ مِثال وٕچھِتھ کٔرِو وٲحِد جمع ناوٕکۍ جمع ناوٕکۍ تہٕ جمع ناوٕکۍ پَنٕنٮ۪ن جُملَن منٛز اِستعمال اَسہِ نِش چھِ وٲحِد تہٕ جمع ناوٕکۍ یِم چھِ کَرٕنۍ اِستعمال یِمَن چھِ بَناوٕنۍ جُملہٕ أسۍ کِتھ پٲٹھۍ بَناوو کینٛہہ ہاو کینٛہہ تھاوو تۄہہِ گَرٕ خٲطرٕ یِم تُہۍ پانَے بَنٲوِو تَمہِ سۭتۍ چھِ پرٛٮ۪کٹِس گژھان عادت گژھان تہٕ گَرٕ خٲطرٕ کٲم گٔے تۄہہِ سُے کینٛہہ ہاو بہٕ کینٛہہ روزَن تۄہہِ گَرٕ خٲطرٕ مِثال یِمو چھُ لیوٚکھمُت گوٗر گوٗرۍ گوٗرۍ چھِ دۄد کٕنان گوٗر چھُ دۄد کٕنان یہِ چھُ کوٗر کوٗر گٔے اکھ کوٗر گٔے کِنہٕ نہ تہٕ کورِ گوٚو اَمیُک جمع گٔے واریاہ کورِ اَگر یَتھ کوٗر بَناوو بہٕ لیٚکھ سُفیا چھِ میٲنۍ کوٗر
بیچس کوی هم چی میانی کوی هم چه میانی کوی گوسه جماعت استعمال وحیت اتا کوچ تو توی لور لای اتا کوچ بناو بیچی اتی بنای شور شیل بازن چو گور آخر ایمو مزد جماعش ایمو گوی کوچ وزور گور مثال شاسه چیه ویل گوی آی کوچ گوی جا مودانس مال چو گوی مودانس مال چی گوی یا کهان مال چو گوی گوسه جماعت استعمال اتے پر بنو یوتی بے دور لا کو دے اتے اتے کوچ پر کاو کاو ہم چ تم کی لا کو یمن واحد تے شو یتی جماعت مثال بول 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 گو اخ بول بول یل واری بول بول اصل تم تے ونا بول بول راز ہوز گو اخ راز ہوز دی واری پوز گو واحد تے جماعت بچ اخ ایکس بچ تے ونا بچ ہتس بچ تے ونا بچ دروازہ دروازه گئی اخ دروازه دروازه گئی واری ہے دروازه تے کچھ سانی مکانو دروازه یم چ سانی سکول ایک دروازه گوا ایک پٹی کی یہ جملہ بنائے پچھ جن عام تو لفظوں میں چری مناسب لفظ تو بری کھلی جائے یہ چھ اپن تھو تے نظر تھوڑا دھیان تو یم کر جو پانے یا تے نہ سمجھی کہ تو چن پریشان گسنی ضرورت کی میں کہ جو کال واٹس ایپ پہ دیکھ جو پریشان ام پتن چھ مثال ڈیش کاو ڈیش کاو ڈیش کاو ڈیش کاو ڈیش کاو بون چھ اتی کی کی لفظ لوت ہوندور کرہون وزول امبی سپے کاو چھ اس کرہون اس نے شیا تہ لے کھون پرو اتے پر چھ دویم ڈیشین شین چھ چھ سفے اس نے کی تہ دویم اتہ سفے شین چھ دیکھ ترییم چھ ڈیش ناریو نار کیو چھ آسان وزول اس ونان وزول ناریو وزول نار تمو بیو وزول ناریو یتھے پٲٹھۍ چھ ڈیش ژوٗنٹھۍ امبٕرۍ ژوٗنٹھۍ چھنا امبٕرۍ امبٕرۍ ژوٗنٹھۍ یتھے پٲٹھۍ ڈیش ہاریو لُت ہاریو لُت چھ آسان اسہِ چھُ لیکھُن لُت ہار ہیٚو چھُ لیکھُن ڈیش یَکھ ہیٚو أسۍ چھِ وَنان تُلُن یَکھ ہیٚو چھُنا وَنان مگر ٹکسٲلۍ زبان أمِس چھُ ہوٚندُر ہوٚندُر یَکھ ہیٚو ہوٚندُر یِتھ پٲٹھۍ یہِ چھُ اورَے اَتھ لیکھِتھ ہوٚندُر ہوٚندُر یَکھ ہیٚو اَمہِ پَتہٕ چھِ مِثال وٕچھِتھ ترٛٲیِو دِنہٕ آمتٮ۪ن لفظَن آواز نِشان تہٕ لیکھِو نوٹ بُکَس پٮ۪ٹھ یِمَن چھِ لَگاوٕنۍ آواز نِشان یِتھ پٲٹھۍ یِمو چھُ لَگٲوِتھ یِہِنٛز مِثال وٕچھِتھ چھِ اَسہِ پَکُن تہٕ بہاو کَرُن کیٛاہ چھُ یُتھ تۄہہِ مُشکِل گژھِ نہٕ کیٚنٛہہ اَتہِ چھُ یِمو کیٛاہ کوٚرُم اِستعمال یِمو چھُ لیوٚکھمُت دور دور پَتہٕ چھِ اَسہِ ترٛوومُت او دوٗر پَتہٕ چھِ اَسہِ ترٛوومُت او گوٚو دوٚر پَتہٕ چھِ اَسہِ ترٛوومُت او گوٚو دوٚر پَتہٕ چھِ اَسہِ ترٛوومُت دَرٕ یِتھٕے پٲٹھۍ چھُ اَسہِ نِش بَر بوٗر بوٚر بوٚر بَر یِتھٕے پٲٹھۍ چھُ کَر اَتھ کیٛاہ یہِ او ییٚلہِ ترٛاووس کوٗر اوٚر ییٚلہِ ترٛاووس یہِ گوٚو کوٚر او ییٚلہِ ترٛاووس یہِ گوٚو کوٚر ٲ ییٚلہِ ترٛاووس یہِ گوٚو کَر ٹھیٖک چھا سا یِتھٕے پٲٹھۍ ووت أزیُک یہِ لیسَن اَتھ انشاء اللہ تعالیٰ اَمہِ پَتہٕ پَرو أسۍ بیٛاکھ لیسَن البتہ یِمو کٔرِو تُہۍ کٲم رۄپیَن کٔرِو مینٹین تہِ خۄدایَس حوالہٕ